السلام علیکم، آز بناوو أسۍ ٲلوٕ تہٕ ماز۔ امِچ فرمٲیش چھِ کٔرمٕژ طاہر صٲبن، یِم زن راج باغ سرینگرٕ چھِ روزان۔ تہٕ یہِ ٲلوٕ تہٕ ماز بناونس منٛز چھِ واریاہ کم محنت لگان تہٕ اتھ چھُ واریاہ مزٕ تہِ آسان۔ تہٕ پٔکِو کرو أسۍ جلدی جلدی شروع أزیُک سیُن، ٲلوٕ تہٕ ماز۔ ٲلوٕ تہٕ ماز سیُن بناونہٕ باپتھ چھُ مےٚ نیومُت یہِ 1 کِلوٗ گردنہِ ہُنٛد ماز، کیازِ مےٚ چھُ گردنہِ ماز گژھان واریاہ خۄش۔ بیٚیہِ چھُ مےٚ یہِ 1.5 کِلوٗ نیومُت ٲلوٕ۔ ٲلوَن چھِ مےٚ لۄکٕٹۍ لۄکٕٹۍ پیٖس کٔرمٕتۍ تہٕ یِم چھِ مےٚ چھٔلِتھ تہِ تھٲومٕتۍ۔ تہٕ مےٚ زول گیس، گیسَس پٮ۪ٹھ تھوٚو مےٚ یہِ پریشر کُکرُک بانہٕ تہٕ اَتھ ترٛاوٕ بہٕ یِم تِلَس زٕ کرٛنٛڈۍ۔ ییٚتٮ۪ن چھُس بہٕ تیٖل کران استعمال، پھل تیٖل۔ تہٕ تیٖل گرم گٔژھِتھ ترٛاوٕ بہٕ یَتھ منٛز یِم ٲلوٕ تہٕ یِم تَلہوکھ أسۍ۔ یِم چھِ تَلنہِ تیوٗت کال، یوٗت کال نہٕ یِم ہلکہٕ براوُن گژھن۔ ہلکہٕ براوُن گٔژھِتھ کَڑہوکھ أسۍ یِم ٲلوٕ ییٚمہِ پریشر کُکرٕکہِ بانہٕ منٛز نٮ۪بر، تھاوَکھ بہٕ پلیٹَس منٛز۔ تہٕ أتھۍ تِلَس منٛزٕے ترٛاوو أسۍ ماز۔ أسۍ ترٛاوو نہٕ زیادٕ تیٖل کینٛہہ، أسۍ کَرو تیٖل یَتھ منٛز یُتُے استعمال۔ تہٕ یہِ ماز تَلہون أسۍ وۄنۍ۔ ماز تَلہون أسۍ، یہِ چھُ اَسہِ لایٹ براوُن کَرُن، ہلکہٕ براوُن کَرُن۔ تہٕ یَتھ نیرِ یہِ آب ہیوٗ، یہِ آب شرٛوپراوو أسۍ یَتھ۔ تہٕ یہِ ماز گوٚو وۄنۍ اَسہِ تیار تٔلِتھ۔ تہٕ أتھۍ سۭتی ترٛاوٕ بہٕ ییٚتٮ۪ن گنٛڈٕ زٕ لۄکٕٹۍ نِکرٲوِتھ۔ تہٕ گنٛڈٕ تَلَکھ بہٕ وۄنۍ أتھۍ مازَس سۭتۍ۔ تہٕ گنٛڈٕ تہِ یوٗت کال لایٹ براوُن گژھن، تیوٗت کال تَلہوکھ أسۍ یِم۔ یہِ چھُ وۄنۍ تیار تہٕ أتی ترٛاوو أسۍ یَتھ یہِ رُہنہٕ پیسٹ چمچہٕ اکھ، بیٚیہِ ترٛاوَس بہٕ یِم دالچیٖن پیٖنٛتۍ زٕ، بیٚیہِ ترٛاوَس بہٕ یِم بٕڈٕ ٲلہٕ زٕ، بیٚیہِ ترٛاوَس بہٕ یِم سبٕز ٲلہٕ پانٛژھ، بیٚیہِ ترٛاوَس بہٕ یِم رۄنٛگہٕ پھٔلۍ زٕ۔ گیس چھُ مےٚ تَلہٕ تھوٚمُت لوٚت تہٕ ہلکہٕ کَرہون أسۍ یہِ 5-10 سیکنڈن فرٛاے۔ تہٕ أتھۍ سۭتی ترٛاوٕ بہٕ ییٚتہِ یہِ بٲدیان پاوڈر چمچہٕ اکھ، بیٚیہِ ترٛاوہوس لیٚدرِ پاوڈر چمچہٕ اکھ، یَتھ ترٛاوٕ بہٕ ہوٚکھ شونٛٹھ پاوڈر اکھ چمچہٕ، بیٚیہِ ترٛاوٕ بہٕ یَتھ یہِ دانہِ وَل پاوڈر اکھ چمچہٕ، بیٚیہِ ترٛاوہوس یہِ زِرۍ چمچہٕ اوٚڑ، بیٚیہِ ترٛاوٕ بہٕ یَتھ یہِ مرژٕوانٛگن چمچہٕ ڈۄڈ۔ اوٗرۍ یِم سٲری مسالہٕ ترٛٲوِتھ کرن بہٕ یہِ ہلکہٕ فرٛاے۔ تَلہٕ چھُ مےٚ گیس تھوٚمُت لوٚتُے تہٕ پٮ۪ٹھٕ ترٛاوٕ بہٕ یَتھ یہِ آبَس 1.5 لیٖٹر۔ بیٚیہِ ترٛاوہوس نُنہٕ چمچہٕ زٕ تہٕ رَلٲوہون أسۍ یہِ اَصٕل پٲٹھۍ۔ تہٕ رَلٲوِتھ تھاوٕ بہٕ یَتھ پٮ۪ٹھ یہِ ڈَکھنہٕ تہٕ دِمو أسۍ یَتھ 5 ٹُو 6 سیٖٹی، کَرہون أسۍ یہِ تیار۔ أسۍ ہٮ۪کو اَتھ زیادٕ سیٖٹی تہِ لٔگِتھ اگر ماز دوٚر روٗد۔ تہٕ یہِ کھولہون أسۍ وۄنۍ، أسۍ کَرہون یہِ چیک، ماز چھُ گوٚمُت تیار۔ تہٕ أسۍ ہاوو تۄہہِ یہِ۔ وٕچھ حظ، یہِ چھُ سیٚنیومُت، 90% چھُ یہِ گوٚمُت تیار۔ تہٕ ییٚتٮ۪ن رَلاوو أسۍ یَتھ یِم ٲلوٕ، یِم اَسہِ تٔلِتھ تھایے۔ تہٕ بیٚیہِ ترٛاوہوس اوٚڑ لیٖٹر آب تہٕ دِمہوس یِتھ کٔنۍ کھلن کھلن۔ تہٕ تھاوو پیٚٹھۍ یہِ گیسَس پٮ۪ٹھ، گیس تھاوو أسۍ میٖڈیَم فٕلیم پٮ۪ٹھ، پٮ۪ٹھٕ ترٛاوہوس یہِ ۂچھ میٖتھۍ۔ میٖتھۍ چھِ ییٚتٮ۪ن آپشنل، تہٕ میٖتھۍ ترٛٲوِتھ تھاوٕ بہٕ پٮ۪ٹھٕ یہِ ڈَکھنہٕ تہٕ کَرہون أسۍ وۄنۍ یہِ تیار، یوٗت کال یہِ وۄنۍ پوٗرٕ تیار گژھِ۔ وٕچھ حظ، یہِ چھُ گرٛٮ۪کان وۄنۍ، تہٕ کینٛہہ کال گٔژھِتھ کَرہون أسۍ یہِ چیک۔ تہٕ ماشاء اللہ، سون خاص سیُن ٲلوٕ تہٕ ماز چھُ وۄنۍ تیار۔ أسۍ کَرہون وۄنۍ یہِ ٹھنڈٕ۔ وٕچھ حظ، اَتھ کیُتھ رنٛگ آو وۄنۍ۔ تہٕ یَپٲرۍ اَنہٕ بہٕ وۄنۍ یہِ ترٛاموٗ ڈوٗنٛگہٕ تہٕ أتھۍ منٛز ترٛاوو أسۍ یہِ ٲلوٕ تہٕ ماز تہٕ کَرہون أسۍ یہِ گرما گرم سٔرو۔ وٕچھ حظ، ماشاء اللہ، رَس قطرٕ ہن تہِ ترٛاوہوس اوٗرۍ تہٕ پٮ۪ٹھٕ سجاوہون یہِ دانہِ وَل سۭتۍ۔ ماشاء اللہ، شُکر تس ذاتِ پاکس کُن یُس اَسہِ یِم نعمژٕ چھُ کھیٛاناوان۔ تہٕ انشاء اللہ سمکھو أسۍ بیٚیہِ کینٛژھن مزٕدار ریسِپیَن سۭتۍ۔ تیوٗت کال تھٲیزیو تُہۍ پنُن خیال، بِہِو رۄبس حوالہٕ۔ السلام علیکم۔